ہٮ۪تھ حسنین، ہٮ۪تھ حسن۔ حسنین ہٮ۪تھ ودان بابس، یا علی، یا ودِن حضرت زہرا بابس دۄہس، نتہٕ ودِن راتس۔ پتہٕ ٲس تتھ کُلِس تل گژھان مدیٖنہٕ کِس۔ اما سُہ کُل تہِ آو ژٹنہٕ۔ رس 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 دِژ أچھو منٛزٕ کینٛژھا۔ مٲرِتھ ژوٚٹ ہس بابہٕ سوند کبالو کا مٲرِتھ ژوٚٹ ہس بابہٕ سوند کا۔ آیہِ خۄدایہِ، ؤنِو نا سیٖنہٕ وٲیِتھ پننہِ پننہِ جایہِ۔ یہِ أنہِ ہس پیش۔ أنہِ ہس پیش۔ کیٛاہ؟ یہِ گٲے لو مگر سیٖنہٕ وٲیِتھ۔ کم کم گٲے کۭتیاہ مُصیٖبت أنِکھ حضرت زہراہس پیش، دوستدارو، کورِ مالیو۔ اکھ اکھ نٔر تُلزِ حضرت زہراہس سۭتۍ۔ یتھ دروازس سلامہِ اوس یِوان حضرت جبرائیل امیٖن، یتھ دروازس پانہٕ اوس پیغمبر خدا سلامہِ یِوان۔ اما أتھۍ گوٚنڈُکھ نار حضرت زہراہس۔ آے حضرت زہرا سٕنٛدِ دۄکھٕ لدٕ۔ کِتھ پٲٹھۍ آے یِم ظٲلِم دوستدارو؟ آے کٔرِتھ اجماع، آے کٔرِتھ۔ آے حضرت زہرا سٕنٛدِ دۄکھٕ لدٕ۔ آے کٔرِتھ اجماع، آے۔ چھا کٲنٛسہِ کورِ مٲلِس توفیٖق مےٚ سۭتۍ تُلہِ اکھ اکھ نٔر؟ یہِ گوٚنٛڈ ہس برس نارو، گوٚنٛڈ ہس برے نا۔ صبر کٔرۍزِ، صبر کٔرۍزِ، بہٕ وَنَے زوٗ۔ آے کٔرِتھ اجماع، آے۔ گوٚنٛڈ ہس برس نارو، گوٚنٛڈ ہس با۔ أتھۍ دروازس آو نار گڑنہٕ حضرت زہراہس۔ بیٚیہِ ٲسۍ زٲنِتھ، یہِ چھےٚ رسوٗلِ خۄدایہِ سٕنٛز کوٗر۔ أمۍ دروازن کیٛاہ کوٚر دوستدارو؟ آہ برگو، تمہِ ضربہٕ روٗدُس نہٕ ہوشا، تمہِ ضربہٕ اگر نہٕ تکلیف گژھِ، اکھ اکھ نٔر تُلِو نا۔ تمہِ ضربہٕ روٗدُس نہٕ ہوشا، تمہِ ضربہٕ شہزادٕ محسن گوس مارو، شہزادٕ محسن۔ شہزادٕ محسن گوٚو مارٕ۔ آے دپان تٔمۍ شہزادن وُچھُن نہٕ دُنیہُک گاشا، تٔمۍ شہزادن ییٚمہِ سمسارو۔ ادٕ کیٛاہ ٲس کران حضرت زہرا؟ خدایا، شفیع تہٕ وسیلہٕ ژھٕنا بے کسی حضرت زہرا سٕنٛز۔ مزارِ بقیع زیارت کٔرۍ زِ اسہِ نصیب۔ ادٕ کیٛاہ ٲس کران کورِ مالیو حضرت زہرا؟ گٔژھۍ تہٕ بابس قبرِ پٮ۪ٹھ ودان دی صدا، ودان۔ میٲنۍ صدا بوزان چھُکھ نا مالِنیو؟ مےٚ سا دروازس نار گۄنہم دۄکھ لد پوٗر۔ آے ودان بابو، مےٚ سا ودنس تہِ منع کوٚرہاے۔ کٔمِس کٔمِس زوارس چھُ شوق حضرت زہرا سٕنٛز زیارت کرٕنۍ؟ پننہِ پننہِ جایہِ تُلہِ اکھ اکھ نٔر، گٔژھۍ تہٕ قبرِ پٮ۪ٹھ بابس ودان دِیہِ سا۔ کم صدا ٲس دِوان حضرت زہرا؟ مقامٕچ تہٕ مزار بقیع زیارت کرکھ نصیب۔ اما دوستدارو، کمہِ حالہٕ آسہِ آمٕژ حضرت زینب؟ پننہِ دٮ۪دِ نِش کِتھ پٲٹھۍ آسن آمژٕ؟ دِ خاکا امام سٕنٛدِ ناوٕ۔ آہ مرگو گوٚو ییٚلہِ گوشن زینبس تہٕ کلثومس، زینبس۔ آہ مرگو گوٚو ییٚلہِ گوشن زینب۔ کِتھ پٲٹھۍ آیہِ یہِ کورِ لاران؟ آہ مرگو آیہِ لاران، آیہِ لاران نِشہِ دٮ۪دِ فاطمس نِشہِ۔ یِتھے کٔنۍ تُلزِ نرِ، یِتھ کٔنۍ حضرت زینبن نرِ آسن تُجمژٕ۔ یہِ رنگ رنگ کرِہس لٮ۪لو، رنگ رنگ۔ لٮ۪لہٕ کران آیہِ۔ کیٛاہ ودان؟ ودان دٮ۪دِیے۔ ژٕ گٔیَکھ مۄکلِتھ۔ نہ یا حسین کٔرِتھ یہِ حسینس دۄگا۔ ژٕ گٔیَکھ مۄکلِتھ پانہٕ سۄرگس پانہٕ۔ دردِ دِلو، دردِ دِلو، ونو کس پنہٕ۔ دیدِ، اسے مُہِم یہِ، أسۍ کٔژ باوو پنٕنۍ دیدِ؟ اما دوستدارو خدایا، دپان ییٚلہِ غسلس، ییٚلہِ سرٛانس وٲج شیرِ خداین، دپان دوستدارو، شیرِ خداے بیوٗٹھ پتھر۔ کیازِ بیوٗٹھ پتھر؟ کیازِ بیوٗٹھ پتھر؟ یہِ چھُو تُہۍ میانہِ کھۄتہٕ بہتر زانان، کیازِ بیوٗٹھ جناب خدایا۔ شفیع تہٕ وسیلہٕ سنان مشکل کشا علی مرتضیٰ علیہ الصلوۃ والسلام سٕنٛز بے کسی، سارنٕے مومن بیمارن بخش شفا۔ احمر گوٚو شہن سرٛان دیُتنس۔ نہ یا حسین کٔرِتھ دیٖہو سیُنس دۄگا۔ شہن سرٛان دیُتنس، کفن وولنس کاہ۔ یُس یُس کورِ مول بے قرار گوٚو، تس اگر توفیق آسہِ، اکھ اکھ نٔر تُلزِ دوستدارو، یہِ ودنہِ لوٚگ حلہِ مُشکِلو۔ کیٛاہ چھِ یہِ چھُ علی مرتضیٰ ہس آو پیش یہِ مُشکِل، ودنہِ لوٚگ۔ ہے، یہِ چھُ مُشکِل کُشا۔ ییٚلہِ اَسہِ مُشکِل آسان، أسۍ دِوان آلو شیرِ خۄدایَس۔ اما یہِ چھُنا مُشکِل شیرِ خۄدایَس پانَس پیش۔ شیرِ خۄداے سٕنٛدِ بے کس گٲمٕتۍ پانو، شاہن سرٛان دیُتنس کاہ۔ ودنہِ لوٚگ۔ بس، بس دوستدارو، ییٚلہِ وۄنۍ سرٛان دیُتنس، ییٚلہِ وۄنۍ سرٛان دیُتُن حضرت زہراہس، ودنہِ لوٚگ۔ ہاے خۄداے۔ بس، ییٚلہِ وۄنۍ سرٛان دیُتُن جناب زہراہس، امہِ پتہٕ دِوان پننٮ۪ن گوٚبرن آلو، آلو دِوان، ؤلِو وٕچھِو دیدِ بُتھ، وٕچھِو دیدِ بُتھ۔ امام حسین ٹھہریو، فرماوان چھُ شیرِ خۄدا، پوٚترا دیدِ وٕچھکھ نا بُتھ؟ شاید امام حسین عرض کران، بابا، مےٚ ٲس نا دید کران آلو، مےٚ ٲس نا دید کران آلو۔ دپان تانۍ آیہِ کفنی گنٛڈ مٕژرنہٕ۔ امام حسین آو لاران، پانس سۭتۍ روٚٹُن امام حسن تہٕ امام حسین۔ شاید امام حسینن آسٮ۪س ووٚنمُت، دیدِ، یُتھُے آلوا دیٖزٮ۪م کربلا تہِ۔ دیدِ کربلا تہِ دیٖزٮ۪م آلو۔ ییٚلہِ حضرت عباس لار ترٛایم، ییٚلہِ علی اکبر لار ترٛایم، ییٚلہِ مہراز قاسم لار ترٛایم، اما دوستدارو، اتھ اوشرٕچ رٲژ منٛز أمۍ سٕے امام حسین علیہ الصلوۃ والسلام سُنٛد کیٛاہ حال اوس اتھ اوشرٕچ رٲژ منٛز؟ آے امام حسینٕنۍ دۄکھٕ لدٕ۔ ییٚمِس ییٚمِس مومنس تام میٲنۍ یہِ آواز واتہِ، ژٕ دِزِ تسلی امام حسینس، جناب زہراہس پوٚترٕ دکس۔ احمر گوٚو شپہِ۔ بے قرار امام حسین آو ودان، عباس بایو، راتھ ہسا سوران آیہِ عباس۔ مِصرٕ تہٕ بہٕ کرٕ دعا۔ مگر یہِ اکھ مِصرٕ پرٕ بہٕ بیمارن ہٕنٛدِ شفا وِزِ باپتھ۔ دوستدارو، تانۍ آیہِ حضرت زینب پننِس بٲیِس برونٛٹھ کُن۔ جامن کوٚر چاک حضرت زینبن۔ کیٛاہ چھِ عرض کران پننِس بٲیِس؟ خدایا، بیمارن بخش شفا۔ آہ مالِنیو، اسہِ کڑن بٲنٛدۍ بے حیا، اسہِ کڑن بٲنٛدۍ۔ پٔکِتھ چھُم نہٕ ہٮ۪کان بیمارو، پٔکِتھ چھُم نہٕ ہٮ۪کان۔ فتح پنجتن پاک علیہ الصلوۃ والسلام پرو پانٛژھ صلوات۔